پنٕنۍ زٮ۪و پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن بیٚیِس أکِس ویڈیو لیکچرس منٛز خۄش آوے۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس ویڈیو لیکچرس منٛز کرو أسۍ بیٚیِس أکِس سبقس پٮ۪ٹھ کتھ۔ یہِ کتاب چھِ ٲٹھمہِ جمٲژ ہٕنٛز، تہٕ یِم زن سانہِ بچہِ ٲٹھمہِ جمٲژ سرکٲرۍ یا غٲر سرکٲرۍ سکوٗلن منٛز پران چھِ، تُہُنٛد یُس نصاب چھُ، تُہنٛز یُس زن ٲٹھمہِ جمٲژ ہٕنٛز کتاب چھِ، تَمہِ کُے چھُ اکھ سبق اکھ یہِ۔ یہِ سبق چھِ دراصل اکھ لُکہٕ کتھ۔ امہِ برونٛہہ زِ أسۍ کرو أزکِس سبقس پٮ۪ٹھ کتھ، بہٕ یژھٕ تۄہہِ ونُن زِ لُکہٕ کتھ گٔے کیٛاہ۔ لُکہٕ کتھ گٔیہِ کانٛہہ، لُکہٕ کتھ چھِ ونان أسۍ کٲشِر پٲٹھۍ، لُکھ لفظُک یُس زن معنی چھُ، لفظی معنی، سُہ گوٚو فوک، تہٕ کتھ مطلب گٔے کانٛہہ کتھ۔ گوٚو فوک لور یا فوک سٹوری یتھ ونان چھِ أسۍ، یُس زن کانٛہہ کہانی آسہِ، ییٚمیُک نہٕ تخلیٖق کار وَنہِ آسہِ کینٛہہ، یہِ کہانی کٔمۍ چھِ لیٖچھمٕژ، بلکہِ وٲژ سۄ اَسہِ تام پیٖر در پیٖر، نسل در نسل، جنریشن ٹُو جنریشن، تَتھ چھِ أسۍ لُکہٕ کَتھ وَنان۔ کٲشِر زبٲنۍ منٛز چھُ واریاہ فوک لِٹریچر یُتھ تہِ، یُس زَن اَسہِ پَیی چھَنہٕ، ویوٚدُے چھَنہٕ زِ آیا یہِ لیوٗکھمُت کیوں چھُ۔ یقیٖناً آسہِ ہا کانٛہہ نفر ییٚمۍ یہِ ووٚنمُت آسہِ ہا، مگر سُہ چھُنہٕ ویوٚد کینٛہہ، بلکہِ اَسہِ تام وٲژ یہِ نسل در نسل، جنریشن ٹُو جنریشن، پیٖر در پیٖر۔ تہٕ یِتھِس لِٹریچرس چھِ أسۍ وَنان فوک لِٹریچر، تہٕ فوکس منٛز چھِ یِوان اَسہِ سٹوری تہٕ کَتھٕ، کٲشِر یِم زَن لُکہٕ کَتھٕ چھِ، تِم تہِ واریاہ۔ یِمو منٛز چھِ اَکھ لُکہٕ کَتھ، یَتھ أسۍ نستہِ پھۄپھٕج ناو چھُ، تہٕ یہِ چھِ ٲٹھمہِ جمٲژ ہٕنٛز کِتابہِ منٛز آمُت شٲمِل کرنہٕ۔ یہِ نستہِ پھۄپھٕج لفظُک ییٚمہِ ساتہٕ أسۍ معنی وٕچھو، نس چھُ تۄہہِ پَیی، نس، ناک، یَتھ أسۍ انگریزی پٲٹھۍ نوز چھِ وَنان۔ پھۄپھٕج مطلب گوٚو یُس تَمیُک گۄڈ چھُ آسان، نستہِ ہُنٛد گۄڈ، یہِ چھُ اَتھ عنوان آمُت دِنہٕ۔ تہٕ اَمہِ پَتہٕ وٕچھتو تُہۍ، اَتھ منٛز چھِ الفاظ معنی کینٛہہ۔ گۄڈٕنٮ۪تھ چھِ قٲفِل۔ قٲفِل شخص گوٚو سُہ ییٚمِس زَن کٲف آسہِ، یا وَنو یُس زَن اَجی مٔنٛگہِ ٹوٗپۍ آسہِ تھاوان، ییٚمِس نہٕ یَپٲنی آسہِ کینٛہہ۔ خٲل مطلب گوٚو عادت، بہوال مطلب گوٚو بیکار، ژکھ مطلب گوٚو شرارت کھسُن، کُنہِ چیٖزٕچ ژکھ یِنۍ، فی مطلب گوٚو شک، فراٹ مطلب گوٚو ییٚمہِ ساتہٕ اَلہٕ بٲنۍ سۭتۍ زٔمیٖن وایان چھِ، پَتہٕ چھِ تَتھ تِم لاینہٕ ہِش، رٕکھٕ ہِش بَنان، تَتھ چھِ أسۍ وَنان فراٹ۔ تھپہِ تھار گوٚو بامبرِ ہوٚتُے جلدی منٛز۔ پُرن گوٚو زٔمیٖن پُلاٹ، سُہ زٔمیٖن ژکُل یَتھ مطلب أسۍ بَناوان چھِ کینٛہہ مکان یا کانٛہہ چیٖز، تَتھ چھِ پُرن وَنان أسۍ۔ اَمہِ پَتہٕ ییٚمہِ ساتہٕ أسۍ اَمیُک متن وٕچھو، سُہ چھُ یِتھ پٲٹھۍ دَپان، یِم ٲسۍ بارٕنۍ جورا، أکِس اوس ناو حبہٕ تہٕ بیٚیِس نبہٕ۔ بارٕنۍ زٕ ٲسۍ، یعنی بارٕنۍ مطلب گوٚو بٲے زٕ ٲسۍ، جورا مطلب گوٚو زٕ بٲے ٲسۍ، أکِس اوس ناو حبہٕ تہٕ بیٚیِس اوس ناو نبہٕ۔ نبہٕ اوس سیٚدٕ ہُل تہٕ قٲفِل۔ یُس یہِ نبہٕ اوس، دَپان یہِ اوس سیٚدٕ ہُل، یِتھ عام أسۍ وَنان چھِ کٲنٛسہِ اِنسانَس یُس بیکل اَسہِ باسان چھِ، أسۍ وَنان یہِ ہسا چھُ سیٚدٕ ہُل۔ تہٕ بیٚیہِ اوس قٲفِل، یعنی أمِس ٲس کٲف تہِ سَکھ پنٛنہِ جایہِ، بہٕ چھُس کُس تام تیٖس مار خان، بہٕ چھُس کُس تام بُڈٕ مۄہنیوٗ، بہٕ چھُس کُس تام، مطلب أمِس اوس پَنُن پان باسان واریاہ تھوٚد۔ سُہ اوس اَجی مٔنٛگہِ ٹوٗپۍ تھاوان۔ یُس یہِ لفظ چھُ اَجی مٔنٛگہِ ٹوٗپۍ تھاوان، یہِ چھُ دراصل محاورٕ، اَمیُک مطلب گوٚو کٲف آسٕنۍ۔ تہٕ أمِس اوس نہٕ یَپان وَپان کٕہٕنۍ۔ حبہٕ اوس زیٖرک تہٕ جکھن وول، یُس أمِس بیٛاکھ بوے حبہٕ اوس، یعنی نبس اوس بیٛاکھ بوے حبہٕ، سُہ اوس بڑٕ زیٖرک اللہ تعالیٰ ہن کوٚرمُت، تہٕ بیٚیہِ اوس سُہ جکھن وول محنتی لڑکہٕ۔ گرس منٛز اوسُکھ دۄہے دنٛدٕ وزُن آسان۔ تہٕ مگر یِمن دۄن بٲرۍ بارٮ۪ن، چوٗنٛکہِ اکھ اوس ذہیٖن، اکھ اوس سمجھدار تہٕ بیٛاکھ اوس بیوقوٗف، یِمن دۄن اوس اَمی موٗجوٗب پانہٕ ؤنۍ تضاد، یِمن اوس پانہٕ ؤنۍ کنفلکٹ، تہٕ یِہنٛدِس گرس منٛز اوس دۄہے دنٛدٕ وزُن آسان۔ دنٛدٕ وزُن آسُن گوٚو ہٮ۪تھٕے نیاے آسُن، یعنی ہٮ۪تھٕے لڑٲے آسٕنۍ۔ نبہٕ اوس نہٕ حبٕنۍ کانٛہہ کتھٕے مانان۔ اگر نبہٕ کانٛہہ کتھ ونہِ ہا، حبہٕ اوس نہٕ تٔمۍ سٕنٛز کتھ مانان کِہیٖنۍ۔ ٲخٕر پیوٚکھ بیوٚن بیوٚن نیرُن۔ نتیٖجہٕ درٛاو، یِمن پیوٚو بیوٚن نیرُن۔ بیوٚن نیرُن مطلب گوٚو الگ نیرُن۔ حبہٕ لوٚگ رٕتۍ پٲٹھۍ گرٕ کرنہِ، اما پوٚز نبس پھوٚل شِکسن نال۔ یُس وۄنۍ حبہٕ اوس، چوٗنٛکہِ سُہ اوس زیٖرک تہٕ جکھن وول، سُہ اوس محنتی لڑکہٕ، تہٕ دپان تٔمۍ کوٚر وۄنۍ اصل پٲٹھۍ پنُن گرٕ بجا۔ تہٕ مگر یُس أمۍ سُنٛد بیٛاکھ بوے نبہٕ اوس، تہٕ سُہ کوٚر شِکسن وول، سُہ بنیو سفید پوش، سُہ بنیو غریٖب، تٔمِس پھوٚل شِکسن نال۔ ییٚلہِ وُٹھن مُتھن سُمن انمہٕ، یعنی یہِ چھُ محاورٕ بیسِکلی، وُٹھن متھن سُمنہٕ انمہٕ بٹُن مطلب گوٚو کانٛہہ چیٖز نہٕ آسُن۔ ییٚلہِ نہٕ تٔمِس کانٛہہ چیٖزٕے اوس گرِ، وُٹھن متھن سُم اوس نہٕ تٔمِس انمہٕ تہِ کِہیٖنۍ۔ انمہٕ چھِ وَنان أسۍ بیسِکلی یُس زَن بَتَس نیران چھِ سُہ آب ہیوٗ، تَتھ چھِ أسۍ انمہٕ وَنان۔ وُٹھن متھن سُم، یعنی أمِس اوس نہٕ کِہیٖنۍ وۄنۍ روٗدمُت۔ تہٕ ویٹھِ اوس نہٕ، سُہ گوٚو أکِس خۄجَس نِش، وۄنۍ گوٚو سُہ أکِس خۄجَس نِش۔ دوٚپنَس، "خۄجہِ صٲب، 60 رٮ۪تَن طلبَس، یعنی بہٕ کَرٕ ہا چٲنۍ نوکرٲنی، بہٕ کَرٕ ہا چٲنۍ، کٲشِر پٲٹھۍ چٲنۍ خدمت کَرٕ ہا بہٕ، طلبَس رَٹہٕ پانَس، خدمت ہا کَرٕ ہا۔" خۄجَن دوٚپُس، "مےٚ چھُ موٚہنیوٗ ضوٚرَتھ، مگر مےٚ گژھِ سُہ موٚہنیوٗ آسُن، ییٚمِس نہٕ زانٛہہ ژَکھ کھسہِ۔" دوٚپُس، "ہے، ٹھیٖک ہے چھُ، مےٚ چھُ موٚہنیوٗ ضوٚرَتھ، مگر مےٚ گژھِ سُہ موٚہنیوٗ آسُن، ییٚمِس نہٕ زانٛہہ ژَکھ کھسہِ کِہیٖنۍ، ییٚمِس نہٕ زانٛہہ شرارت کھسہِ کِہیٖنۍ۔ ییٚمہِ ساتہٕ ژَکھ کھسٮ۪س، تَمہِ ساتہٕ ژَٹَس بہٕ نَس۔ وارٕ گاہ تٔمِس شرارت کھوٚت، تٔمِس ژَکھ کھٔژ، بہٕ ہسا ژَٹَس تَمہِ ساتہٕ نَس۔" نَبَن دوٚپُس یورٕ، "مےٚ چھُ منظوٗر، مےٚ حظ چھُ یہِ شرط منظوٗر۔ ٹھیٖک حظ چھُ، مےٚ حظ چھُ یہِ شرط منظوٗر۔" خۄجَن کوٚرُس طلب مُقرر تہٕ بیوٗٹھ نَبہٕ موٚہنیوٗگِری کرنہٕ۔ اَمہِ پَتہٕ گوٚو طلب مُقرر، کیٛاہ سا تنخواہ تھاوو، کیٛاہ سا پونٛسہٕ دِمو رٮ۪تہٕ پَتہٕ، یُس زَن محنتان أمِس دیُن چھُ، سُہ کیٛاہ دِمو، سُہ گوٚو مُقرر۔ تہٕ اَمہِ پَتہٕ لوٚگ یہِ مۄہنیوٗگٔری کَرنہِ، یعنی أمۍ سٕنٛز نوکرٲزی کَرنہِ، أمۍ سٕنٛز خدمت کرنہِ۔ پگاہ درٛاو نبہٕ داند جورا ہٮ۪تھ زٔمیٖن واینہِ۔ وۄنۍ ییٚلہِ صُبحٲے درٛاو سُہ، تٔمۍ تُل داند جورا تہٕ بیٚیہِ البٲنۍ والبٲنۍ کیٛاہ آسہِ ہا سُہ تُلُن سۭتۍ، تہٕ درٛاو یہِ زٔمیٖن واینہِ۔ شامن آو تھٔکِتھ ژٕنِتھ تہٕ ترٛٲوٕن لر۔ شامن ییٚلہِ اورٕ تھٔکِتھ آو، ترٛٲوٕن لر، یعنی ترٛٲوٕن شۄنٛگُن ہیوٚتُن۔ بِچٲرِس حٲل ما ٲسٕس، ژَکہِ ما ٲس أمِس بِچارَس حٲلٕے، عادتھٕے کٲم کرنَس۔ ژَکہِ اوس نا بیٚہوال، سُہ اوس بیٚہوال، یعنی کٲم وٲم اوس نہٕ سُہ کران کِہیٖنۍ۔ اَوٕ سببہٕ اوس انٛگ انٛگ دۄگان۔ یہِ انٛگ انٛگ دۄگان مطلب گوٚو، أمِس ٲس پرٛٮ۪تھ تانَس دگ۔ دگ ہسا ٲسٕس پرٛٮ۪تھ تانَس، انٛگ انٛگ جسمُک پرٛٮ۪تھ کانٛہہ تان اوس أمِس دۄگان، یعنی أمِس ٲس دگ۔ پگاہ ییٚلہِ داند ہٮ۪تھ بیٚیہِ درٛاو، خۄجَن دوٚپُس، ییٚمہِ ساتہٕ بیٚکہِ دۄہ درٛاو بیٚیہِ زٔمیٖن واینہِ تہٕ خۄجَن دوٚپنَس، شامَن أنۍزِ کھٮ۪ن چٮ۪ن تہٕ زالُن تورَے۔ دوٚپُس، ییٚمہِ ساتہٕ شامَن واپَس یِکھ، تورٕ أنۍزِ کھٮ۪ن چٮ۪ن کھٮ۪نہٕ خٲطرٕ کینٛہہ، بیٚیہِ أنۍزِ زالُن، یعنی زالنہٕ خٲطرٕ کینٛہہ۔ نبہٕ آو شامَن ژھروی اَتھو واپَس۔ یہِ کیٛاہ اَنہِ ہا؟ یہِ اوس شِکَس لد، یہِ اوس بوٚڑ بار بیٚہوال، أمِس ٲس نہٕ حٲل وٲل کِہیٖنۍ، دَپان، یہِ آو شامَن ژھروی اَتھو واپَس۔ خۄجَن ووٚنُس، کھٮ۪ن چٮ۪ن تہٕ زالُن اوٚنتھا؟ دوٚپُس ہے، کھٮ۪ن چٮ۪ن تہٕ زالُن اوٚنتھا تورٕ؟ نبَن ووٚنُس، اَہن حظ، تہٕ خۄجہِ صٲب، داند وایان وایان کَتہِ اَنہٕ ہا بہٕ یِم چیٖز؟ دوٚپُس ہے، بٔے داند اوسُس وایان، بہٕ کَتہِ اَنہٕ ہا یِم چیٖز، کھٮ۪ن چٮ۪ن تہٕ زالُن؟ ژٕ کُس ظُلما چھُکھ یہِ کَران؟ خۄجہِ ووٚتھُس یورٕ، گوٚو نا ژےٚ کھٔژٕے ژَکھ، گوٚو نا ژےٚ کھٔژٕے ژَکھ، ژےٚ کھوٚتُے شرارت۔ نبہٕ، یے چھِ ژَکہِ لایقٕے، ٲخٕر اِنصاف تہِ چھُ کانٛہہ چیٖزا؟ نبَن ووٚنُس، دوٚپُس ہے، یے چھِ ژَکہِ لایقٕے یارٕ، ٲخٕر اِنصاف چھا کانٛہہ چیٖز کِنہٕ نہ کینٛہہ؟ نبَن ووٚننَس۔ خۄجہِ ووٚتھُس یورٕ، گوٚو ژےٚ مونُتھ زِ ژےٚ کھٔژٕے ژَکھ۔ دوٚپنَس، گوٚو یہِ کہِ ژےٚ مونُتھ ژےٚ کھٔژٕے کَتھ۔ یی وَنان وَنان ووٚتھ تھوٚد تہٕ ژٔٹٕن نبَس نَس۔ أمۍ اوس نا شرط تھوٚمُت گۄڈَے أمِس، ہرگاہ سا ژےٚ ژَکھ کھٔژٕے، تیٚلہِ ہسا ژَٹَے بہٕ نَس۔ دَپان أمۍ ووٚننَس، گوٚو ژٕ چھُکھ مانان ژےٚ کھٔژٕے ژَکھ، تہٕ ووٚتھ تھوٚد تہٕ ژٔٹنَس نَسٕے۔ بِچٲرِس نبَس روٗز بُتھِس پٮ۪ٹھ صرف نَستہِ پھمبٕج۔ أمِس روٗد وۄنۍ نَستہِ ہُنٛد یُس سُہ گۄڈٕ یوت چھُ آسان، یَتھ پھمبٕج چھِ وَنان، سُے یوت روٗد أمِس۔ نبہٕ ووت وَدان وَدان گَرٕ، دَپان، یہِ ہسا آو وَدان وَدان گَرٕ۔ حبَن ییٚلہِ تَسُنٛد یہِ حال بد بوٗز تہٕ درٛاو خۄجَس اِنتقام ہیٚنہِ۔ بہرحال، أمِس اوس یہِ بوے، بٲیِس گژھِ ہا نہٕ بٲے سُنٛد درد برداش کِہیٖنۍ۔ دَپان، یہِ ہسا درٛاو اِنتقام، یہِ ہسا درٛاو بدلہٕ ہیٚنہِ۔ کٔمِس؟ خۄجَس۔ وۄنۍ کُس؟ أمۍ سُنٛد بوے، یُس زَن چالاک اوس، یُس زَن زیٖرک اوس، یُس زَن دانا اوس، حبہٕ۔ دَپان، سُہ درٛاو أمِس پنٛنِس بٲے سُنٛد بدلہٕ ہیٚنہِ، یعنی نبہٕ۔ خۄجَس کوٚرُن نہٕ شکھٕے زِ شوٹھ چھُ نبَس بوے۔ دَپان، یُس سا یہِ نبہٕ اوس، ییٚمِس یہِ نَس آیہِ ژَٹنہٕ، أمۍ سُنٛد بوے ییٚمہِ ساتہٕ حبہٕ وۄنۍ طلبَس گوٚو کٔمِس؟ خۄجَس۔ أمِس چھُنہ ژَکہِ بدلہٕ ہیوٚن۔ دَپان، أمۍ کوٚر نہٕ أمِس شکھٕے زِ بہٕ ہسا چھُس کٔمِس؟ نبَس چھُس بہٕ بوے۔ کٔمۍ؟ حبَن۔ خۄجَن روٚٹ وۄنۍ حبہٕ طلبَس تہٕ شرط روٗد زِ دۄہَس کٲم کٔرِتھ شامَن کھٮ۪ن چٮ۪ن تہٕ زالُن اَنُن۔ دَپان، وۄنۍ ہسا روٚٹ أمۍ یہِ طلبَس، دوٚپُس، مگر شامَن ہسا چھُ کھٮ۪ن چٮ۪ن تہٕ زالُن اَنُن۔ بیٚیہِ اگر ہسا ژےٚ ژَکھ کھسی، تَس تہِ یی نَس ژَٹنہٕ۔ اگر ہسا ژےٚ ژَکھ کھسی، بہٕ ہسا ژَٹَے نَس۔ أمِس سۭتۍ تہِ آو یہِ شرط کرنہٕ اَکھتُے۔ یہِ تہِ آو وَننہٕ زِ شامَن ہسا چھُ کھٮ۪ن چٮ۪ن تہٕ زالُن اَنُن۔ حبَن ووٚن خۄجَس، خۄجہِ صٲب، مےٚ حظ چھِ یِتھَے فی رژھا اَکھ۔ دوٚپمَس، ہے، ٹھیٖک حظ چھُ، مگر مےٚ چھِ یِہوٚے فی رژھا، فی مطلب گوٚو شک، شک رژھا اَکھ۔ شامَن آس بہٕ کھٮ۪ن چٮ۪ن تہٕ زالُن اَنان۔ دوٚپمَس، بِلکُل، بہٕ آس شامَن کھٮ۪ن چٮ۪ن تہٕ زالُن اَنان، مگر اَسہِ دۄیو منٛز ییٚمِس أکِس ژَکھ کھسہِ، تٔمِس ژَٹو نَس۔ دوٚپمَس، مگر اگر ہسا ژےٚ تہِ ژَکھ کھٔژٕے، ژےٚ تہِ ہسا یی نَس ژَٹنہٕ، مےٚ یٲژ نہٕ کینٛہہ، بلکہِ اگر اَسہِ دۄیو منٛز کٲنٛسہِ ژَکھ کھٔژ، اگر مےٚ کھسہِ، ژٕ ژٔٹزٮ۪م نَس، اگر ژےٚ کھسہِ، تیٚلہِ ژَٹَے بہٕ نَس۔ مےٚ کھسہِ تہٕ ژٕ ژٔٹزِ نَس، ژےٚ کھسی تہٕ بہٕ ژَٹَے نَس۔ خۄجَن مانیو نہٕ گۄڈٕ، گۄڈٕ مانیو نہٕ تٔمۍ کینٛہہ، مگر ٲخٕر مون یہِ سوٗنٛچِتھ، تٔمۍ سوٗنٛچ یہِ پنٛنہِ جایہِ زِ بہٕ ژَٹہٕ أمِس گۄڈٕنٮ۪تھٕے، گۄڈٕنِکے دۄہ نَس، تہٕ مےٚ کیٛاہ نۄقصان چھُ؟ أمِس ہے تھاو نہٕ پَیی، بہٕ ژَٹہٕ أمِس گۄڈٕنٮ۪تھٕے نَس تہٕ کھیل ختم۔ أمِس اوس نا پنٛنہِ عقلہِ پٮ۪ٹھ پوٗرٕ یقیٖن، تہٕ لہذا کٔرِتھ مون أمۍ یہِ شرط۔ پگاہ ییٚلہِ حبہٕ داند ہٮ۪تھ کھہَس کُن درٛاو، کھہہ مطلب زٔمیٖنَس کُن درٛاو، اَتھ کھیتَس کُن درٛاو، اَتھ زٔمیٖنَس پٮ۪ٹھ درٛاو، خۄجَن دوٚپُس، مےٚ چھِ تیٖر زٕ پانٛژھ۔ دوٚپُس ہے، مےٚ چھِ یِم تیٖر زٕ پانٛژھ، یِم تہِ نِکھ اوٗرۍ، یِم تہِ نِسا پانَس سۭتۍ۔ داند تہِ وایَکھ تہٕ تیٖرَن تہِ دِکھ نظرا نظرا۔ دوٚپمَس، اَکھ وایَکھ داند تہٕ بیٚیہِ دِکھ یِمَن تیٖرَن تہِ نظرا نظرا۔ حبَن دِتۍ پھرٛاٹھ پوشہِ، یعنی زٔمیٖن کینٛہہ ووے یِم البانہِ سۭتۍ، یِم رٕکھ کینٛہہ دِژَن تہٕ کوٚڑُن تھکھا، اَمہِ پَتہٕ بیوٗٹھ آرام سان۔ پَتہٕ گوٚو تہٕ مورُن کَٹھا اَکھ، اَمہِ پَتہٕ تُلُن تہٕ مورُن یِمو منٛز کَٹھ اَکھ۔ آلبٲنۍ پھٕٹرٲوٕن تہٕ کٔرٕن زِنۍ گٔڑا تیار۔ یعنی کَٹھ مورُن تہٕ کوٚرُن کھٮ۪ن تیار، آلبٲنۍ پھٕٹرٲوٕن تہٕ کٔرٕن زِنۍ گٔڑۍ تیار۔ بانَس منٛز أکِس منٛز تُلُن آبہٕ سیرا تہٕ درٛاو واپس۔ کۄلہِ منٛز تُلُن، أتی اوس آب رژھا، سُہ تُلُن بانَس منٛز تہٕ درٛاو واپس۔ کوٚر نا یِمو کھٮ۪ن چٮ۪ن تہٕ زالُن تیار۔ خۄجہِ، اوٚنتھٕ ژےٚ کھٮ۪ن چٮ۪ن تہٕ زالُن؟ خۄجَن ووٚنُس، یہِ ووٚنُے۔ دوٚپمَس ہے، کیٛاہ سا ہے، اوٚنتھٕ ژےٚ کھٮ۪ن چٮ۪ن زالُن؟ حبہٕ، اہن حظ، کَٹھ اوٚنمَے مٲرِتھ، البٲنۍ أنۍ مےٚ پھٕٹرٲوِتھ، تہٕ آب اوٚنمَے کۄلہِ ہُنٛد۔ دوٚپمَس، آ، بِلکُل، مےٚ أنۍ مےٚ ژےٚ ترٛٮ۪نوَے چیٖز، کھٮ۪ن تہِ اوٚنمَے، چٮ۪ن تہِ اوٚنمَے تہٕ زالُن تہِ اوٚنمَے۔ کھٮ۪ن کیٛاہ اوٚننَس؟ کَٹھ اوٚننَس مٲرِتھ۔ زالُن کیٛاہ اوٚننَس؟ اَلہٕ بٲنۍ اوٚننَس پھٕٹرٲوِتھ۔ تہٕ چٮ۪ن کیٛاہ اوٚننَس؟ آب اوٚننَس کۄلہِ ہُنٛد۔ خۄجَن ووٚنُس دَنٛدَس تَل اوٚنٛگُج ترٛٲوِتھ۔ دَنٛدَس تَل اوٚنٛگُج ترٛاوُن مطلب گوٚو افسوٗس کران کران، تعجب کران کران۔ کیٛاہ؟ بڑٕ عجیٖب موہنیوٗ چھُکھ ژٕ۔ دوٚپمَس، ژٕ چھُکھ بڑٕ عجیٖب موہنیوٗ چھُکھ ژٕ۔ حبہٕ خۄجہِ سٕنٛز کَتھ ژٔٹِتھ، حبَن ژٔٹ خۄجہِ سٕنٛز کَتھ۔ دوٚپنَس، گوٚو میٛٲنِس کارَس پٮ۪ٹھ کھٔژٕے ژےٚ ژَکھ؟ دوٚپمَس، گوٚو ژےٚ کھٔژٕے ژَکھ؟ نہ، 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 ژَکھ کھٔژٕم نہٕ، مگر یُتھُے کارو سۭتۍ ہے مےٚ گَرٕ وٲران گژھِ۔ خۄجَن ووٚنُس، یہِ چھُنہ کھۄژان، یُس ژَکھ کھسہِ تٔمِس چھَنہ نَتھ ژَٹٕنۍ۔ بہرحال، أمۍ تہِ چھُ شرط کوٚرمُت قبوٗل، لہذا کٔرِتھ ووٚننَس، دوٚپنَس، نہ، نہ، مےٚ کھٔژ نہٕ ژَکھ کِہیٖنۍ، مگر یِتھیو کارو سۭتۍ گژھِ مےٚ گَرٕ وٲران۔ حبَن ووٚنُس اَسان اَسان، وٕچھ یہِ اَسان اَسانٕے وَنان، تِکیٛازِ یہِ ما ہیٚکہِ ؤنِتھ، تِکیٛازِ أمِس بِچارَس چھِ پَتہ زِ مےٚ چھُ أمِس شرط مونمُت، یہِ ژَٹہِ مےٚ نَس۔ نہ حظ، مےٚ دوٚپ، ژَکھ ما کھٔژٕے؟ دوٚپمَس، ہے نہ حظ، مےٚ حظ دوٚپ، ژٕ ما کھوٚتُے شرارت، ژٕ ما کھٔژٕے ژَکھ؟ گَرٕ بَجا تھاوٕنۍ گٔے میٛٲنۍ کٲم۔ دوٚپمَس، باقٕے مہ ہےٚ ژٕ ٹٮ۪نشَن کینٛہہ، گَرٕ بَجا تھاوٕنۍ گٔے میٛٲنۍ کٲم۔ حبہٕ لوٚگ وۄنۍ خۄجَس پوٗرٕ پٲٹھۍ پَتہٕ۔ دَپان، حبَن کٔر وۄنۍ چالٲکی، یہِ لوٚگ وۄنۍ خۄجَس پوٗرٕ پٲٹھۍ پَتہٕ۔ گَرا لوٚگ پوٗرَن پرٛاٹنہِ، گَرا یُس زٔمیٖن أمِس چھُ اَتہِ کُس، یَتھ جایہِ أمِس مکان بَنٲوِتھ چھُ، زٔمیٖن ژۄکُل چھُ، سُہ چھُ سُہ پرٛاٹان۔ گَرا ہیٚتِن بانہٕ پھٕٹراوٕنۍ، یِم أنٛدرٕ بانہٕ چھِس منٛز چھِ تِم پھٕٹراوان۔ شۄنٛگنہٕ وِزِ لوٚگ کٲم کَرنہِ تہٕ کامہِ وِزِ لوٚگ شۄنٛگنہِ۔ خۄجہِ اوس زورَے جِگرٕ کٔرِتھ، خۄجہِ چھُ مُشکِلی سان برداش کٔرِتھ، أمِس چھُنہٕ یہِ برداش گژھان کِہیٖنۍ۔ پرٛٮ۪تھ وِزِ اوس حبَس دَپان، کیٛاہ اوس وَنان؟ مےٚ چھَنہٕ ژَکھ کھَسان۔ یہِ اوس أمِس یقیٖن ہیوٗ دِوان، یارا، مےٚ نہ چھَنہٕ ژَکھ کھَسان کِہیٖنۍ۔ أمِس ٲس پَے، ژَکہِ ٲس أمِس پرٛٮ۪تھ چیٖزَس پٮ۪ٹھ ژَکھ کھَسان۔ مگر یہِ اوس نہٕ اقرار کران کِہیٖنۍ، تِکیٛازِ أمِس ٲس پَے، اگر بہٕ وَنہٕ مےٚ کھٔژ ژَکھ، مےٚ ہسا نِیہِ حبہٕ نَتھ ژٔٹِتھ۔ اَکہِ دۄہ دیُت دستار پِلناوان پِلناوان حبَن خۄجَس ترُک۔ دَپان، یہِ اوس أمِس دستار پِلناوان تہٕ أتھۍ منٛز دیُت حبَن خۄجَس ترُک۔ خۄجَس آو جانہِ منَس پٮ۪ٹھ تہِ دوٚپنَس۔ خۄجَس گوٚو نہٕ برداش کینٛہہ، تٔمِس آو جانہِ منَس پٮ۪ٹھ، ٹھیٖک چھا؟ تہٕ تٔمۍ ووٚننَس، کیٛاہ ووٚننَس؟ ژٕ چھُکھ نہٕ پنٛنٮ۪ن جامَن منٛز، ژٕ چھُے نہٕ پنٛنٮ۪ن جامَن منٛز، مطلب گوٚو، ژےٚ چھُے مغز ڈٔلمٕتۍ، ژٕ چھُکھ نہٕ ٹھیٖک کِہیٖنۍ، ٹھیٖک چھا؟ بلاے چھے کھۄرن تل وٲژمٕژ، بلاے کھۄرن تل والُن گٔے شہمت آسٕنۍ، یعنی مُصیٖبت چھِ یِنہٕ وول، ٹھیٖک چھا؟ اہن حظ، تہٕ مےٚ کیٛاہ زَن کوٚر؟ گوٚو، ژےٚ کھٔژٕے ژکھ۔ دوٚپمَس، ہے، مےٚ کیٛاہ حظ کوٚر، ژےٚ ما حظ کھٔژٕے ژکھ؟ حبن ووٚنُس در جواب۔ حبہٕ کیٛاہ وَنہِ وۄنۍ؟ نہ، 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 ژکھ کھٔژٕم نہٕ، مگر ژٕ چھُکھ کران تہِ تٔتھۍ لایق۔ خۄجن ووٚنُس، ہے، ژٕ چھُکھ کران تہِ تٔتھۍ لایق، مےٚ کھٔژ نہٕ ژکھ کینٛہہ۔ گوٚو نہ، ژےٚ کھٔژٕے ژکھ، ژےٚ کھٔژٕے ژکھ، ژےٚ چھے ژکھ کھٔژمٕژ۔ دوٚپمَس، گوٚو، ژےٚ چھے ژکھ کھٔژمٕژ، حبن ووٚنُس۔ خۄجہِ اوس وُنہِ جوابٕے سونٛچان، خۄجہِ اوس وُنہِ سونٛچٲنی، بہٕ کیٛاہ وَنہٕ أمِس؟ تہٕ حبہٕ گوٚو یَس شَک کٔرِتھ تھوٚد ؤتھِتھ، چَندٕ منٛز کوٚڑُن کھوٗر۔ کھوٗر گوٚو ییٚمہِ ساتہٕ نٲیِد وٲیِد برٛونٛہہ کالہٕ شیو ویو کران، تہٕ تٔمۍ کوٚڑ سُے کھوٗر تہٕ تھپہِ تھر، یعنی بامبرِ منٛز، تھپہِ تھر نیٖنَس نَس ژٔٹِتھ۔ خۄجَس روٗد بُتھِس پٮ۪ٹھ نَستہِ پھمبٕج تہٕ بَس۔ دَپان، أمِس روٗد وۄنۍ نَستہِ ہُنٛد گۄڈٕ یوت، یعنی نَستہِ پھمبجی یٲژ اَتہِ۔ تہٕ یِتھ پٲٹھۍ ہیوٚت أمۍ پنٛنِس بٲے سُنٛد بدلہٕ۔ ٹھیٖک چھا؟ تہٕ بہٕ کَرٕ اَتھ روٲنی تعلیٖم اَکھ بیٚیہِ، تُہۍ تھٲیِو پنٛنہِ کِتابہِ کُن نظر سٲری شُرۍ، تہٕ بہٕ کَرٕ اَتھ تعلیٖم۔ یِم ٲسۍ بارٕنۍ جورا، أکِس اوس ناو حبہٕ تہٕ بیٚیِس نبہٕ۔ نبہٕ اوس سیٚدٕ ہُل تہٕ غٲفِل، سُہ اوس اجی مٔنٛگہِ ٹوٗپۍ تھاوان۔ حبہٕ اوس زیٖرکھ تہٕ جکھن وول، گرس منٛز اوسُکھ دۄہے دنٛدٕ وزُن آسان۔ نبہٕ اوس نہٕ حبٕنۍ کانٛہہ کتھٕے مانان، ٲخٕر پیوٚکھ بیوٚن بیوٚن نیرُن۔ حبہٕ لوٚگ رٕتۍ پٲٹھۍ گرٕ کرنہِ، اما پوٚز نبس وول شِکسن نال۔ ییٚلہِ وُٹھن متھُن سُم انہِ مہٕ تہِ بیوٗٹھُس نہٕ تہٕ گوٚوُس أکِس خۄجس نِش۔ دوٚپنس، "خۄجہِ صٲب، شوٹھ رٹتن طلبس، خدمت ہا کرہاے۔" خۄجن دوٚپُس، "مےٚ چھُ موہنیوٗ ضروٗرت، مگر مےٚ گژھِ سُہ موہنیوٗ آسُن، ییٚمِس نہٕ زانٛہہ ژکھ کھسہِ۔ ییٚمہِ ساتہٕ ژکھ کھسٮ۪س، تَمہِ ساتہٕ ژٹس بہٕ نس۔" نبن دوٚپُس، "مےٚ حظ چھُ شرط منظوٗر۔" خۄجن کوٚرُس طلب مُقرر تہٕ بیوٗٹھ نبہٕ موہنیوٗ گٔری کرنہِ۔ پگاہ درٛاو نبہٕ داند جورا ہٮ۪تھ زٔمیٖن واینہِ۔ شامس آو تھٔکِتھ ژھیٚنِتھ تہٕ ترٛٲوٕن لر۔ بِچٲرِس حٲل ما ٲسٕس؟ ژکہِ اوس نا بیٚہوال؟ اَوٕ سببہٕ اوسُس انٛگ انٛگ دۄگان۔ پگاہ ییٚلہِ داند ہٮ۪تھ بیٚیہِ درٛاو، خۄجن دوٚپُس، "شامن أنۍزِ کھٮ۪ن چٮ۪ن تہٕ زالُن تورے۔" نبہٕ آو شامن ژھرِوِ اَتھو واپس۔ خۄجن ووٚنُس، "کھٮ۪ن چٮ۪ن تہٕ زالُن اوٚنُتھ نا؟" نبن ووٚنُس، "اہن حظ، تہٕ خۄجہِ صٲب، داند وایان وایان کتہِ انہٕ ہا بہٕ یِم چیٖز؟ ژٕ کُس ظُلما چھُکھ یہِ کران؟" خۄجن ووٚنُس، دوٚپنس، "گوٚو نا، ژےٚ کھٔژٕے ژکھ؟" نبہٕ، "یہِ چھُ ژکھ لایقٕے، ٲخٕر انصاف تہِ چھُ کانٛہہ چیٖزا۔" نبن ووٚنُس۔ خۄجہِ گوٚو، "ژےٚ مونُتھ زِ ژےٚ کھٔژٕے ژکھ؟" یی ونان ونٲنی ووٚتھ تھوٚد تہٕ ژٔٹٕن نبس نس۔ بِچٲرِس نبس روٗز بُتھِس پٮ۪ٹھ صرف نستہِ پھوٚپھٕج۔ نبہٕ ووت ودان ودان گرٕ۔ حبن ییٚلہِ تسُنٛد یہِ حالہِ بد بوٗز تہٕ درٛاو خۄجس انتقام ہٮ۪نہِ۔ خۄجس کوٚرُس نہٕ شکھٕے زِ شوٹھ چھُ نبس بوے۔ خۄجن روٚٹ وۄنۍ حبہٕ طلبس تہٕ شرط روٗد زِ دۄہس کٲم کٔرِتھ شامن کھٮ۪ن چٮ۪ن تہٕ زالُن انُن۔ بیٚیہِ اگر حبس ژکھ کھسہِ، تس یِیہِ نس ژٹنہٕ۔ حبن ووٚن خۄجس، "خۄجہِ صٲب، مےٚ حظ چھِ یِتھے فی رژھا اکھ۔ شامن آسہٕ بہٕ کھٮ۪ن چٮ۪ن تہٕ زالُن انان، مگر اسہِ دۄیو منٛز ییٚمِس أکِس ژکھ کھسہِ، تٔمِس ژٹو نس۔ مےٚ کھسہِ تہٕ ژٕ ژٔٹزٮ۪م نس، ژےٚ کھسی تہٕ بہٕ ژٹے نس۔ خۄجن مانیو نہٕ گۄڈٕ، مگر ٲخٕر مونُن یہِ سوٗنٛچِتھ زِ بہٕ ژٹہٕ أمِس گۄڈٕنِکے دۄہ نس تہٕ مےٚ کیٛاہ نۄقصان چھُ۔ پگاہ ییٚلہِ حبہٕ داند ہٮ۪تھ کھہس کُن درٛاو، خۄجن دوٚپُس، "مےٚ چھِ تیٖر زٕ پانٛژھ، یِم تہِ نِتکھ اوٗرۍ۔ داند تہِ وایکھ تہٕ تیٖرن تہِ دِکھ نظرا نظرا۔" حبن دِتۍ پھرٛاٹھ پونٛشہِ تہٕ کوٚڑُن تھکھا۔ پتہٕ گوٚو تہٕ مورُن کٹھا اکھ، الہٕ بٔنۍ پھٕٹرٲوٕن تہٕ کٔرٕن زِنۍ گٔڑیا تیار۔ بانس أکِس منٛز تُلُن آبہٕ سِرا تہٕ درٛاو واپس۔ خۄجہِ، "اوٚنُتھ ژےٚ کھٮ۪ن چٮ۪ن تہٕ زالُن؟" حبہٕ، "اہن حض، کٹھ اوٚنمَے مٲرِتھ، الہٕ بٔنۍ أنمَے پھٕٹرٲوِتھ تہٕ آب اوٚنمَے کۄلہِ ہُنٛد۔" خۄجن ووٚنُس دندس تل اونٛگُج ترٲوِتھ، "بڑٕ عجیٖب موہنیوٗ چھُکھ ژٕ۔" حبہٕ خۄجہِ سٕنٛز کتھ ژٔٹِتھ، "گوٚو میٲنِس کارس پٮ۪ٹھ کھٔژٕے ژےٚ ژکھ؟" "نہ، نہ، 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 ژکھ کھٔژٕم نہٕ، مگر یِتھیو کارو سۭتۍ ہے مےٚ گرٕ وٲران گژھِ۔" حبن ووٚنُس اسان اسان، "نہ حض، مےٚ دوٚپ ژےٚ ما کھٔژٕے ژکھ، گرٕ بجا تھاوُن گٔے میٲنۍ کٲم۔" دپان، حبہٕ لوٚگ وۄنۍ خۄجس پوٗرٕ پٲٹھۍ پتہٕ، گرا لوٚگ پوٗرن پرٛاٹنہِ، گرا ہیٚتِن بانہٕ پھٕٹراوٕنۍ، شۄنٛگنہٕ وِزِ لوٚگ کٲم کرنہِ تہٕ کامہِ وِزِ لوٚگ شۄنٛگنہِ۔ خۄجہِ اوس زورے جِگرٕ کٔرِتھ۔ پرٛٮ۪تھ وِزِ اوس حبس دپان، "مےٚ چھَنہٕ ژکھ کھسان۔" اکہِ دۄہ دیُت دستار پِلناوان پِلناوان حبن خۄجس ترُک۔ خۄجس آو جانہِ منس پٮ۪ٹھ تہٕ دوٚپنس، "ژٕ چھُکھ نہٕ پننٮ۪ن جامن منٛز، بلاے چھے کھۄرن تل وٲژمٕژ۔" "اہن حض، تہٕ مےٚ کیٛاہ زن کوٚر؟" "گوٚو ژےٚ کھٔژٕے ژکھ؟" حبن ووٚنُس در جواب۔ "نہ، نہ، نہ، ژکھ کھٔژٕم نہٕ، مگر ژٕ چھُکھ کران تہِ تٔتھۍ لایق۔" خۄجن ووٚنُس۔ "گوٚو نا، ژےٚ چھے ژکھ کھٔژمٕژ؟" حبن ووٚنُس۔ خۄجہِ اوس وُنہِ جوابٕے سونٛچان زِ حبہٕ گوٚو یا شک کٔرِتھ تھوٚد ؤتھِتھ، چندٕ منٛزٕ کوٚڑُن کھوٗر تہٕ تھپہِ تھر نیٖنس نس ژٔٹِتھ۔ خۄجس روٗز بُتھِس پٮ۪ٹھ نستہِ پھُبٕج تہٕ بس۔ تہٕ یِتھ پٲٹھۍ ٲس یہِ دٔلیٖل دۄن باین ہٕنٛز۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ أسۍ زانہِ منٛز وٕچھان چھِ، زانہِ منٛز چھِ پھُپھٕج چھےٚ اکھ لُکہٕ کتھ۔ لُکہٕ کتھ ووٚن مےٚ گۄڈَے کیٛاہ چھِ تہٕ یَتھ منٛز چھِ تٔمۍ سٕے اَمیُک یہِ ہٲیِتھ۔ لُکہٕ کتھ چھِ افسانٕکۍ پٲٹھۍ کٲنٛسہِ أکِس اِنسان سٕنٛز بنٲومٕژ آسان، مگر یہِ اِنسان چھَنہٕ ویوٚد آسان اَسہِ کِہیٖنۍ، افسانَس منٛز چھِ پَے آسان۔ کانٛہہ اِنسان چھُ گۄڈٕنٮ۪تھ کانٛہہ لۄکُٹ واقعہ بیان کران، کانٛہہ خیٲلی قصہٕ وَنان، سُہ چھُ اَکہِ پُیہِ پٮ۪ٹھ بیٚیِس پُیہِ تام زبٲنۍ زبٲنۍ واتان۔ وَنَن وٲلۍ چھِ اَتھ ژَٹہٕ واٹھ کران روزان تہٕ یِتھ پٲٹھۍ چھِ یہِ سارنٕے لوٗکَن ہٕنٛز بنٲومٕژ تہٕ ؤنمٕژ کَتھ بنان۔ لُکہٕ کَتھَن منٛز چھِ اِنسانَن، چاروایَن، جانوَرَن، دٮ۪وَن، جِنَن، پٔرِیَن، تصرُف دارَن تہٕ بالا فطری زُو زٲژَن مُتعلِق قصہٕ تھُرنہٕ آمٕتۍ آسان۔ عام لُکھ تہٕ طٲیفہٕ دارَن مُتعلِق تہِ چھِ لُکہٕ کَتھٕ میلان۔ لُکہٕ کَتھ چھےٚ خیٲلی ٲسِتھ تہِ کُنہِ قومٕکۍ سیٲسی، توٲریٖخی، نفسیٲتی، کُلہُم پٲٹھۍ سمٲجی حالات زاننَس منٛز تہِ کُنہِ نتہٕ کُنہِ رنٛگہٕ مدد کران۔ وۄنۍ چھِ لُکہٕ کَتھٕ سوٚمبرٲوِتھ لیکھنہٕ یِوان۔ کٲشِر زبٲنۍ منٛز چھِ شُرٮ۪ن ہٕنٛدِ باپتھ واریاہ لُکہٕ کَتھٕ موٗجوٗد۔ یُس زَن اَسہِ پھُپھٕج پٔر، یہِ چھِ لُکہٕ کَتھ پٔرِتھ چھِ پرٛون گٲمی ماحول أچھَن تَل یِوان، ییٚتہِ ہٮ۪نٛگدار غریٖب گرٛیٖستٮ۪ن ظُلم ٲسۍ کران، یعنی ییٚتہِ زَن یِتھ پٲٹھۍ خۄجہِ ہیوٗ نفر عام اِنسانَس ظُلم اوس کران۔ نَبَس سۭتۍ خۄجہِ سُنٛد ورتاو وٕچھِتھ چھِ خۄجَس خلاف نفرت وۄتلان تہٕ ژکھ کھسان۔ نَبنہِ بے بسی پٮ۪ٹھ چھِ عار یِوان، حبنہِ چالٲکی سۭتۍ چھِ خوشی محسوٗس سپدان۔ کُلُم پٲٹھۍ چھِ یہِ لُکہٕ کَتھ پَرَن وٲلِس اَسناوان۔ تَمہِ پَتہٕ چھِ یِم الفاظ معنی یَتھ، تِم چھِ تۄہہِ یاد تھاوٕنۍ۔ تہٕ سوال جوابَن پٮ۪ٹھ چھِ ضروٗری کَتھ کَرٕنۍ، کیونکہ ایگزام حوالہٕ ییٚمہِ ساتہٕ سوال جوابَن ہٕنٛز کَتھ چھِ أسۍ کَران، تَتہِ چھِ تِم سوال یِوان پرٛژھنہٕ۔ تہٕ یِمَن سوال جوابَن ہٕنٛدۍ جواب کَرٕ بہٕ تۄہہِ سۭتۍ ڈِسکس۔ بہٕ وَنہٕ زِ یِم کیٛاہ ہٮ۪کو أسۍ جواب لیکھِتھ۔ گۄڈٕنیُک سوال یُس زَن چھُ، یہِ چھُ نَبہٕ تہٕ حبہٕ کیٛازِ بیٖٹھۍ بیوٚن بیوٚن؟ نَبہٕ تہٕ حبہٕ یِم زَن دۄنوَے پانہٕ ؤنۍ بٲرۍ بارٕنۍ ٲسۍ، نَبہٕ اوس سیٚدٕ ہُل تہٕ قٲفِل، حبہٕ اوس زیٖرک تہٕ جکھن وول۔ نَبہٕ اوس نہٕ حبٕنۍ کانٛہہ کَتھٕے مانان۔ قۄدرتی کَتھا چھِ زِ گَرَس منٛز اوسُکھ دۄہَے دَنٛدٕ وَزُن آسان، تَوَے پیوٚو یِمَن بیوٚن بیوٚن نیرُن۔ خۄجَن کیٛاہ شرط تھوٚو نَبَس؟ خۄجَن تھوٚو نَبَس یہِ شرط زِ اگر زانٛہہ ژکھ کھسٮ۪س، تَس ژَٹہِ تیٚلہِ خۄجہِ نَس۔ تہٕ نَبَس کیٛازِ کھٔژ ژکھ؟ یُس زَن نَبہٕ اوس، تٔمِس کیٛازِ کھٔژ ژکھ؟ دَپان، ییٚمہِ ساتَن، چوٗنٛکہِ اَسہِ پوٚر کہانی منٛز، کیٛاہ پوٚر اَسہِ؟ کہانی منٛز پوٚر اَسہِ، خۄجَن ووٚن نَبَس، "دانٛد واینہِ پَتہٕ أنۍزِ کھٮ۪ن چٮ۪ن تہٕ زالُن تہِ تورَے۔" تٔمۍ اوٚن نہٕ کینٛہہ۔ خۄجَن ییٚلہِ پرٛژھُس زِ اوٚنتھا کھٮ۪ن چٮ۪ن تہٕ زالُن، تہٕ نَبَس کھٔژ ژکھ زِ اَکھ وٲیِم دانٛد تہٕ بیٚیہِ کَتہِ اَنہٕ ہا بہٕ کھٮ۪ن چٮ۪ن تہٕ زالُن؟ تٔتھۍ پٮ۪ٹھ ژٔٹٕس نَس۔ تہٕ اَمہِ پَتَن چھِ تٔتھۍ پٮ۪ٹھ کھٔژ تٔمِس ژکھ۔ خۄجَس کیٛاہ شرط؟ خۄجَن کَتھ شرطَس پٮ۪ٹھ روٚٹ حبہٕ طلبَس؟ خۄجَن تھٲو حبَس زٕ شرط۔ اَکھ زِ سُہ اَنہِ کھٮ۪ن چٮ۪ن تہٕ زالُن دۄہَس کٲم کرنہٕ پَتہٕ۔ دوٚیِم یہِ زِ اگر حبَس ژکھ کھسہِ، تَس یی نَس ژَٹنہٕ۔ تہٕ اَمہِ پَتَن چھُ بیٛاکھ سوال، حبَن کِتھ کٔنۍ کوٚر کھٮ۪ن چٮ۪ن تہٕ زالُن تیار؟ حبَن مور کَٹھا اَکھ، اَلہٕ بٲنۍ پھٕٹرٲوٕن تہٕ کٔرٕن زِنۍ گٔڑ تیار تہٕ کۄلہِ منٛز تُلُن آب۔ یِتھ کٔنۍ کوٚر تٔمۍ کھٮ۪ن چٮ۪ن تہٕ زالُن تیار۔ خۄجَس کیٛازِ کھٔژ ژکھ؟ حبَن کٔر تِم کامہِ یِم ژکھ کھالن لایق آسہِ، خاص کر ییٚلہِ اَکہِ دۄہ دیُت تٔمۍ دستار پِلناوان پِلناوان خۄجس ترُک۔ خۄجس آو جانہِ منس پٮ۪ٹھ تہٕ کھٔژٕس سکھ ژکھ۔ ٹھیٖک چھِ؟ یِتھے پٲٹھۍ چھِ یہِ حبٕنۍ تہٕ اتھ منٛز چھِ ترٛےٚ کِردار۔ گۄڈٕنیتھ اگر أسۍ وٕچھو، یہِ چھُ پرٛژھان سوال، تۄہہِ کٔمِس کِردار سٕنٛز کٲم آیہِ زیادٕ پسنٛد؟ تہٕ اَسہِ آیہِ حبٕنۍ کٲم زیادٕ پسنٛد، تِکیازِ تسٕنٛز چالٲکی تہٕ ہوشیاری سۭتۍ چھِ اِنسان کینٛہہ نتہٕ کینٛہہ ہیٚچھان۔ تہٕ دوٚیِم سوال چھِ وَنان، کٔمۍ سٕنٛزن کتھن پٮ۪ٹھ کھٔژوٕ تۄہہِ ژکھ؟ اَسہِ کھٔژ خۄجہِ سٕنٛزن کتھن پٮ۪ٹھ ژکھ، تِکیازِ تٔمِس اوس نہٕ اِنسٲنیتُک کانٛہہ پرواہ۔ ترٛیٚیِم، تۄہہِ کٔمِس سٕنٛز کٲم منٛز گٔیو خوشی؟ اَسہِ گٔے حبنہِ کامہِ پٮ۪ٹھ سخ خوشی۔ أسۍ گٔے سخ خۄش، کیازِ کہِ تٔمۍ دیُت خۄجس سبق۔ ٹھیٖک چھِ؟ تۄہہِ کٔمۍ سٕنٛز کٲم سۭتۍ آو اَسُن؟ نبن یُس کٲمہ کٔرِتھ، نبنہٕ یُس کٲم کٔر، تَتھ پٮ۪ٹھ آو اَسہِ اَسُن، کیازِ بیکل نَے آسہِ ہا نہٕ نَس ژَٹہانَس نہٕ کینٛہہ۔ تہٕ پھۄپھٕج لُکہٕ دٔلیٖل چھِ پنٛنٮ۪ن لفظن منٛز لیکھٕنۍ۔ تہٕ اَسہِ وُچھ زِ نبہٕ تہٕ حب چھِ دۄن، یِم چھِ بٲرۍ بارٕنۍ زٕ پانہٕ ؤنۍ آسان۔ نبہٕ اوس بیٚہوال تہٕ قٲفِل، اَمہِ موٗجوٗب اوس گرِ دۄہَے دَنٛدٕ وَزُن آسان۔ اَتھ کہانی منٛز پوٗرٕ زِ بٲرۍ بارٕنۍ زٕ کِتھ پٲٹھۍ چھِ پَتہٕ یِم اَتھ منٛز، نبہٕ کیٛاہ چھِ کران، گۄڈٕ خۄجَس نِش طلبَس چھِ گژھان، پَتہٕ کیٛاہ چھِ تٔمِس سۭتۍ وٲرۍدات گژھان، تہٕ تَمہِ پَتہٕ پوٗرٕ اَسہِ زِ کِتھ پٲٹھۍ چھِ حبہٕ تٔمۍ سُنٛد بدلہٕ تٔمِس واپَس ہٮ۪وان۔ یہِ کہانی چھِ تۄہہِ پنٛنٮ۪ن لفظن منٛز لیکھٕنۍ، یہِ چھُ بَڑٕ آسان، یہِ چھُنہٕ مُشکِل کینٛہہ۔ تَمہِ پَتہٕ چھِ ماسٹر جی یَس پرٛژھِو یِمَن محاورَن ہُنٛد مطلب تہٕ تِم کٔرِو پنٛنٮ۪ن جُملَن منٛز استعمال۔ بہٕ کَرٕ یِمَن محاورَن پٮ۪ٹھ کَتھ۔ گۄڈٕنیُک محاورٕ چھُ اَجی مٔنٛگہِ ٹوٗپۍ تھاوُن۔ اَمیُک مطلب گوٚو کٲف آسٕنۍ۔ گوٚو أسۍ لیکھو اَتھ پٮ۪ٹھ، اگر جُملہٕ آسہِ لیکھُن، اَجی مٔنٛگۍ ٹوٗپۍ تھاوٕنۍ، أسۍ لیکھو، سلیٖم گوٚو نہٕ وُنہِ پاس کینٛہہ تہٕ تٔمۍ لٔج اَجی مٔنٛگۍ ٹوٗپۍ تھاوٕنۍ۔ دَنٛدٕ وَزُن گوٚو ہٮ۪تھٕے نیاے آسُن۔ أسۍ لیکھو، ستارنِس گرس منٛز چھُ دۄہَے دَنٛدٕ وَزُن آسان۔ گرٕ کَرُن گوٚو گرٕ بساوُن۔ بیوٚن نیٖرِتھ توٚگ حبس گرٕ کَرُن۔ وُٹھن متھن سُم نہٕ انِمہٕ بٹُن گوٚو مطلب کُنہِ نہٕ کینٛہہ آسُن، کانٛہہ چیٖز نہٕ آسُن۔ أسۍ لیکھو، اَتھ لیکھو أسۍ یِتھ پٲٹھۍ جواب زِ نبہٕ گوٚو لاچار بیوٚن نیٖرِتھ، وُٹھن متھن سُم نہٕ انِمہٕ بٹُن حال وُچھِتھ، یعنی ییٚلہِ نہٕ تٔمِس کانٛہہ چیٖزٕے اوس۔ طلبس رٹُن گوٚو مٔزوٗرِ پٮ۪ٹھ رٹُن، نوکر تھاوُن۔ أسۍ لیکھو یِتھ پٲٹھۍ زِ خۄجن روٚٹ نبہٕ طلبس۔ دنٛدس تل اونٛگُج ترٛاوٕنۍ مطلب گوٚو افسوٗس کرُن۔ أسۍ لیکھو یِتھ پٲٹھۍ، تٔمۍ یُتھُے پنُن رِزلٹ وُچھ، تٔمۍ ترٛٲو دنٛدن تل اونٛگُج۔ گرٕ بجا تھاوُن گوٚو گرس منٛز پرٛٮ۪تھ کانٛہہ چیٖز تھاوُن۔ أسۍ لیکھو، سُلن چھُ پنُن گرٕ بجا تھوٚومُت۔ بلاے کھۄرن تل واتٕنۍ گوٚو شہمت آسٕنۍ یا مُصیٖبت یُن۔ یا أسۍ لیکھو یِتھ، اگر ژٕ سُہ میٲنۍ کٲم کرکھ نہٕ کینٛہہ، تیٚلہِ چھے بلاے کھۄرن تل وٲژمٕژ۔ أسۍ ہٮ۪کو مُختٔلِف طریٖقہٕ یِم جُملہٕ لیکھِتھ، مگر یہِ گژھِ پتہ آسُن معنی یِہُنٛد۔ مینلی چھُ اصلی چھُ کتھ سۄے، سُہ یہِ گژھِ پتہ آسُن۔ تہٕ یِتھ پٲٹھۍ کٔر اَسہِ آز یُس زن سون موضوع اوس اکھ لُکہٕ دٔلیٖل اکھ نستہِ پھوٚپھٕچ، تتھ پٮ۪ٹھ کٔر اَسہِ کتھ۔ مےٚ چھِ وُمید زِ تۄہہِ آسہِ یہِ سمجھ آمُت۔ مےٚ چھِ گُزٲرِش یِہے زِ یِم ویٖڈیو لیکچر واتنٲیِو باقین تام، چینل کٔرِو سبسکرایب، سۭتۍ دبٲیِو بیل آیکن تہِ، یُتھ یِنہٕ والے ویٖڈیوز تۄہہِ گۄڈٕنیتھٕے ژینوَن میج۔ أزکِس ویٖڈیوَس منٛز گوٚو یُتُے، نوٚو ویٖڈیو لیکچر ہٮ۪تھ سپدِ تۄہہِ سۭتۍ جلد مُلاقات۔ توٚتام تُہۍ تہِ أسۍ خۄدایَس حوالہٕ۔